فرمان، یہِ چھُ فتح عظیٖم اوس۔ سیدنا بلال رضی اللہ تعالیٰ عنہ چھُ حُکُم کران جناب محمد عربی، کھژ وۄنۍ کعبہٕ کِس چھتس پٮ۪ٹھ۔ اوٚتام اوسُکھ ژوٗرِ ژوٗرِ پران اذان، ییٚلہِ تہِ مکس منٛز اذان آیہِ پرنہٕ، ژوٗرِ ژوٗرِ ٲس پران۔ اور یہِ شرف تہِ دیُت نبی صٲبن کٔمِس؟ حضرت بلال رضی اللہ تعالیٰ عنہس۔ تِکیازِ بلالٕے اوس نہ سُہ یُس تتہِ سیٚکہِ پٮ۪ٹھ اوس یِوان ساونہٕ، یُس اللہ اللہ کران اوس، مگر وار اوسُس نہٕ اللہ اللہ کرنس۔ یُتھُے اللہ اللہ کران اوس، اتھ پٮ۪ٹھ ٲسۍ زخم یِوان دِنہٕ، تکلیف یِوان دِنہٕ۔ کٔمِس؟ حضرت بلال رضی اللہ تعالیٰ عنہ۔ مگر آز چھُ أمۍ سٕے بلالس ونان رسول خدا، ژےٚ ییٚلہِ تہِ ییٚتہِ ناو ہیوٚتُتھ، رۄب سُنٛد ناو ہیوٚتُتھ، مگر ژےٚ اوسُے تتھ پٮ۪ٹھ تکلیف یِوان دِنہٕ، مگر آز چھُے رسول خدا فرماوان، آز ہیٚہ ژٕ خوفہٕ ورٲے ناو رۄب سُنٛد۔ خوف ووف مۄکلیو وۄنۍ۔ مُسلمانن نِش فتح، فتح عظیٖم۔ وۄنۍ چھُنہٕ خوف، وۄنۍ چھُنہٕ کھوژُن، وۄنۍ چھُنہٕ ڈرُن۔ وۄتھ وۄنۍ، کھژ کعبہٕ کِس چھتس پٮ۪ٹھ وۄنۍ۔ اوٚتام اوسُکھ ژوٗرِ ژوٗرِ دِوان، کوٗنن کوٗنن منٛز اوسُکھ اللہ اللہ پران، مگر آز کھژ کعبہٕ کِس چھتس پٮ۪ٹھ۔ چھتس پٮ۪ٹھ پر اذان۔ فرمان، اتہِ آیہِ کعبہٕ کِس چھتس پٮ۪ٹھ کھوٚت سیدنا بلال رضی اللہ تعالیٰ عنہ اور اذان آیہِ پرنہٕ۔ اور اتھ پٮ۪ٹھ چھُ، بوٗزِو عارفین ہُنٛد تہِ اکھ کلام اکھ، چونکہ ییٚمہِ ساتہٕ انسان مشرقس منٛز آسہِ، مغربس منٛز آسہِ، مدینس منٛز آسہِ، کُنہِ تہِ جایہِ آسہِ، بُتھ چھُ کرُن کوکُنتھ؟ کعبس کُن۔ مگر ییٚلہِ کعبہٕ کِس چھتس پٮ۪ٹھ کانٛہہ کھسہِ، بُتھ کوکُن کرِ وۄنۍ؟ تۄہہِ چھا میٲنۍ کتھ فِکرِ تران؟ عارفین ہُنٛد کلام تہِ بوز۔ اوٚتام اوس بلال آسان کُنہِ تہِ جایہِ مکس منٛز، بُتھ اوس کران قبلس کُن، قبلہٕ اوس کعبہٕ، اوس نا، کعبہٕ چھُنہ قبلہٕ، کعبس کُن اوس بُتھ کران۔ ییٚلہِ وۄنۍ مدینہ وٲتۍ، مدینہٕ پٮ۪ٹھ ٲسۍ بُتھ کران کوکُن؟ کعبس کُن۔ مگر آز فرمو حُکم رسول اللہ صلی اللہ علیہ وسلمن کٔمِس؟ بلال رضی اللہ عنہ فرمو، اے بلال، آز کھژ کعبہٕ کِس چھتس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ کعبہٕ کِس چھتس پٮ۪ٹھ کھٔتۍ، کعبس پٮ۪ٹھ حظ، کعبس پٮ۪ٹھ، بُتھ کوکُن کرِ وۄنۍ؟ قبلہٕ چھُنہ یِہوے؟ تۄہہِ چھا کتھ فِکرِ تران؟ قبلہٕ چھُنہ یِہوے؟ مگر یہِ سوال گوٚو سیدنا بلال رضی اللہ تعالیٰ عنہ۔ عرض کوٚرُن، میانہِ محبوبہٕ، ژےٚ حظ کوٚرُتھ مےٚ حُکُم بہٕ پرٕ اذان، مگر بُتھ کوکُن کرٕ؟ بہٕ اوسُس یتھ جایہِ بہٕ روزٕ ہا، یتھ جایہِ بہٕ نماز پرٕ ہا یا بانگ پرٕ ہا، اذان پرٕ ہا، بُتھ اوسُس کران کعبس کُن۔ مگر ییٚلہِ بہٕ کعبہٕ کِسٕے چھتس پٮ۪ٹھ ژےٚ کھولتس، بُتھ کوکُن کرٕ؟ نبی صٲبن فرموو، آز کر بُتھ رسول خدایس۔ تِکیازِ کعبہٕ چھُے محمد رسول اللہ صلی اللہ علیہ۔